بسم اللہ الرحمن الرحیم۔ قطر الندیٰ و وابل الصدیٰ۔ أتھۍ چھِ أسۍ آز پران بیٛاکھ ٹاپک، المبنی۔ مبنی کتھ چھِ أسۍ ونان؟ معربُک چوٗنٛکہِ ووٚن اَسہِ ابن ہشام سٕنٛزِ زبانہِ کہِ معرب کتھ چھِ ونان تہٕ معربٕکۍ اصوٗل کیٛاہ چھِ، تِم کٔر اَسہِ تۄہہِ برونٛٹھ کَنہِ بیان۔ آز چھِ أسۍ پران مبنی کتھ چھِ ونان۔ ابن ہشام لیکھان، ولما فرغت من ذکر المعرب ذکرت المبنی۔ دپان چوٗنٛکہِ ییٚلہِ أسۍ فارغ گٔے، ییٚلہِ اَسہِ ذِکِر کٔر معربٕچ، سُہ مۄکلو اَسہِ، تہٕ وۄنۍ چھِ ذکرت المبنی، وۄنۍ چھِ أسۍ کران مبنیٕچ ذِکِر۔ وأنه الذي يلزم طريقا واحدة ولا يتغير آخره بسبب ما يدخل عليه۔ چوٗنٛکہِ مبنی چھِ ونان تتھ، یُس نہٕ تبدیٖل آسہِ گژھان کینٛہہ، یہِ آسہِ ہمیشہِ روزان أکسٕے حالتس پٮ۪ٹھ۔ یعنی اَمیُک اعراب یُس آسہِ لاسٹس پٮ۪ٹھ یِوان، یہِ آسہِ روزان ہمیشہِ اکٕے، یہِ آسہِ نہٕ تبدیٖل گژھان عامل کہِ اننہٕ سۭتۍ کینٛہہ۔ ثم قسمته إلى أربعة أقسام۔ تَمہِ پتہٕ ہسا کوٚر یہِ ابن ہشام دپان، مےٚ ہسا کوٚر یہِ ژورن قٕسمن منٛز ڈِوایڈ۔ کٔژن قٕسمن منٛز؟ ژورن۔ مبنی علی الکسرہ، یعنی یہِ آسہِ مبنی لاسٹس زیرِ پٮ۪ٹھ، ومبنی علی الفتح، یا آسہِ لاسٹس اتھ زبر، ومبنی علی الضم، یا آسہِ لاسٹس اتھ کیٛاہ؟ پیش، ومبنی علی السکون، یا آسہِ لاسٹس پٮ۪ٹھ اتھ جزم، یا آسہِ سکون۔ سکون چھِ ونان جزمہِ۔ المبنی علی الکسرہ، دپان یُس مبنی چھُ آسان کسرِ پٮ۪ٹھ، یعنی تتھ لفظس، یتھ لفظس لاسٹس یِوان چھِ کسر، یعنی زیر یِوان چھُ۔ ثم قسمت المبنی علی الکسر الی قسمین۔ تمہِ پتہٕ ہسا کوٚر مےٚ یہِ مبنی ڈِوایڈ دۄن قٕسمن منٛز۔ کٔژن قٕسمن منٛز؟ دۄن۔ قسم متفق علیہ، اکھ سُہ قٕسم، سُہ لفظ یتھ پٮ۪ٹھ متفق چھِ سٲری، نحو ہؤلاء یا ہؤلاء چھُ، اتھ چھِ لاسٹس ہمیشہِ یِوان زیر۔ یعنی ہؤلاء یُس ہمزہ لاسٹس زیر یِوان چھِ، یہِ چھُنہٕ تبدیٖل گژھان کینٛہہ، یہِ چھُ ہمیشہِ روزان اکٕے۔ اتھ چھِ أسۍ ونان، یہِ ہسا چھُ مبنی، مگر سُہ مبنی یتھ پٮ۪ٹھ متفق علیہ چھِ سٲری۔ فإن جميع العرب يكسرون آخره في جميع الأحوال۔ اگر یہِ فاعل تہِ آسہِ، تب بھی اس کو کسرہ ہی آتی ہے۔ اگر یہِ مفعول آسہِ، تب بھی اس کو کسرہ ہی آتی ہے۔ اگر یہِ مجروٗر آسہِ، تہٕ تیٚلہِ یِیہِ آلریڈی زیر اتھ، یہِ چھُ تیٚلہِ تہِ آسان تی۔ یعنی ہر حالس منٛز چھُ ہؤلاء یُس چھُ لفظ، اتھ چھُ ہمیشہِ یِوان زیرٕے۔ اتھ پٮ۪ٹھ چھِ متفق جمیع اہل عرب، یِم زن اہل لغت چھِ، تِم چھِ اتھ پٮ۪ٹھ متفق، اتھ کتھِ پٮ۪ٹھ، یعنی ہؤلاء یس کہِ لاسٹس زیر آسنس پٮ۪ٹھ۔ دوٚیِم، وقسم مختلف فیہ، دوٚیِم قٕسم ہسا چھُ تو یتھ منٛز اختلاف چھُ۔ چوٗنٛکہِ یِتھ پٲٹھۍ آسان چھُ ہر کُنہِ چیٖزس منٛز چھُ اختلاف راے آسان، یِتھے پٲٹھۍ چھُ اتھ منٛز تہِ نحوین پانہٕ ؤنۍ اختلاف۔ آیا یہِ چھا معرب، آیا یہِ چھا مبنی، آیا یہِ چھا مبنی علی الکسرہ، آیا یہِ چھا مبنی علی الفتح، آیا یہِ چھا مبنی علی الضمہ، یہِ وٕچھو أسۍ۔ نحو حزام و قطام، چوٗنٛکہِ لفظ زٕ چھِ اَسہِ نِش، اکھ گوٚو حزام، بیٚیہِ گوٚو قطام۔ ونحوہما، یا یِمن دۄن ہِوۍ یِم چھِ، من الاعلام المؤنثة الآتية على وزن فعال۔ دپان چوٗنٛکہِ یُس زن اسم یِوان چھُ فعل کِس وزنس پٮ۪ٹھ، اتھ دِمو أسۍ امہِ آیہِ نظر کہِ اتھ منٛز ہسا چھِ مختلف قٕسم پننہِ آیہِ، مختلف نحوی پننہِ آیہِ مختلف قٕسم بیان کران۔ وكذلك أمس إذا أردت به اليوم الذي قبل يومك۔ یِتھ پٲٹھۍ ونان چھِ أسۍ مثال أمس، إذا أردت، ییٚلہِ ژٕ ارادٕ چھُکھ کران، به اليوم الذي قبل يومك، یہِ ہسا گوٚو اکھ دۄہ برونٛٹھ، یعنی ون ڈے یُس زن امہِ برونٛٹھ اکھ دۄہ چھُ آسان، پاسٹ ڈے، امہِ برونٛٹھ یُس دۄہ چھُ آسان، گُذشتہ کال، یہِ ہسا چھُ مراد أمس۔ فأما باب حزام ونحوه فأهل الحجاز يبنونه على الكسر مطلقا۔ چوٗنٛکہِ امہِ پتہٕ یُس حزام چھُ، حا، ذال، الف تہٕ میٖم، حزام، یہِ ہسا چھُ نحو، اہل حجاز، یِم زن اہل حجاز چھِ نحوی، تِم ہسا چھِ دپان يبنونه على الكسر مطلقا، یہِ ہسا چھُ مبنی بر کسرہ مطلق طور پر، یعنی حزامی، یہِ ہسا چھُ حزامی ہمیشہِ۔ فيقولون جاءتني حزام، پس تِم چھِ ونان جاءتني حزام ورأيت حزام ومررت بحزام۔ ییٚلہِ ہسا یہِ فاعل بنن، تب بھی اس کو کسرہ آتی ہے، ییٚلہِ مفعول بنہِ، تب بھی اس کو کسرہ آتی ہے۔ ومررت بحزام، ییٚلہِ یہِ اتھ حالتِ جری منٛز آسہِ، تمہِ گرِ تہِ چھِ اتھ یہِ زیر آسان۔ وعلى ذلك جاء قول الشاعر، اور اسی پر شاعر کا قول ہے۔ چونکہ یِمن چھُ اکھ عربس منٛز اکھ دستور اکھ، یِم ٲسۍ شعر زیادٕ استعمال کران۔ فلولا المزعجات من الليالي لما ترك القطا طيب المنام، إذا قالت حزامي فصدقوها فإن القول ما قالت حزامي۔ چونکہ امِچ تشریح چھِ ییٚمہِ آیہِ، یُس زن شاعر آسان چھُ، شٲعرس متعلق چھِ گۄڈٕنیتھٕے ترٛےٚ قول۔ اکھ قول چھُ، یہِ ہسا اوس دیثم بن ظالم المصری، یُس اوس، یہِ ہسا ووٚن أمی یہِ شعر۔ دوٚیِم چھُ وسیم بن طارق، یہِ ہسا چھُ أمی یِم شعر ؤنۍمٕتۍ۔ لجیم بن صعب، یہِ ہسا چھُ أمی یِم شعر ؤنۍمٕتۍ۔ شعرُک ترجمہٕ کیٛاہ چھُ؟ فلولا المزعجات من الليالي، اگر ہسا پریشٲنی ہٕنٛز رات مٔدٕر آسہِ ہے نہٕ کینٛہہ، تو قطا پرندہ میٹھی نیند نہ چھوڑتا۔ یُس زن قطا پرندہ چھُ، سُہ نہ سا ترٛاوِ ہے تیٚلہِ یہِ مٔدٕر نِندٕر، یُس زن ترٛاوِ ہے نہٕ سُہ یَلہٕ کینٛہہ۔ حالانکہ ییٚلہِ حزام کانٛہہ کَتھ چھُ وَنان، ییٚلہِ حزام کانٛہہ کَتھ چھُ، إذا قالت حزامي فصدقوها، ییٚلہِ حزام کانٛہہ کَتھ وَنہِ، فصدقوها، تُہۍ کٔرِو سا اَتھ تصدیٖق۔ فإن القول ما قالت حزامي، حالانکہ یہِ کَتھ یۄس چھِ، یہِ ہسا چھُ حزامن آسان، حزامن مُتعلق ؤنمٕژ۔ چوٗنٛکہِ اَتھ مُتعلق چھِ پنٕنۍ پنٕنۍ احوال، یہِ کہِ اتھ منٛز کیٛاہ چھُ اصلی غرض و غایت؟ غرض و غایت چھُ یہِ کہِ یُس زن یِم لفظ استعمال کٔرمٕتۍ چھِ حزام، اتھ منٛز شاعرن، اتھ حزامس متعلق کیٛاہ چھُ راے دِوان اہل حجازین، کیٛاہ راے چھِ دِوان یا اہل لغت کیٛاہ راے چھِ دِوان؟ تِم چھِ دپان چوٗنٛکہِ یُس یہِ حزام چھُ، یہِ ہسا چھُ مبنی بر کسرہ ہمیشہ آسان۔ حالانکہ یُس یہِ شاعر چھُ، شاعرن چھُ کوٚرمُت یہِ فاعل استعمال، شاعرن چھُ کوٚرمُت یہِ فاعل استعمال اور بنو تمیم یُس چھُ، اتھ منٛز گٔے زٕ فرقہٕ اتھ منٛز۔ فذكر في البيت مرتين مكسورة مع أنها فاعل۔ حالانکہ اگر یہِ فاعل کِس صورتس منٛز تہِ اوس، مگر اس صورت میں بھی اہل علم، اہل نحوی نے اس کو حالت کسرہ میں ہی مبنی بر سکون، مبنی بر کسرہ ہی چھوڑا ہے۔ حالانکہ اگر یہِ فاعل کِس صورتس منٛز اوس، مگر تیٚلہِ تہِ ہسا چھِ اہل عرب، اہل نحوی ہسا چھِ، یِمو ہسا چھُ اتھ منٛز کوٚرمُت استعمال یہِ تیٚلہِ تہِ مکسور کِس حالتس منٛزٕے۔ وافترقت بنو تمیم فرقتين، بنو تمیم یُس زن اہل لغت چھُ، چوٗنٛکہِ أمۍ ہسا چھِ اتھ منٛز زٕ فرقہٕ بٹیمٕتۍ۔ اکھ فرقہٕ چھُ اکھ یتھ ونان، بیٛاکھ فرقہٕ چھُ بیٛاکھ یتھ ونان۔ فبعضهم يعرب ذلك كله بالضم رفعا۔ یِمو منٛز ہسا چھِ کینٛہہ ونان، تِم چھِ دپان، ہے نہ، اس کو ہمیشہ حالت رفع میں ضم کے ساتھ پڑھو، حالت رفع میں اس کو ہمیشہ کیا ہے، ضم کے ساتھ پڑھو، وبالفتح نصبا، اور حالت جو نصبی میں ہے اس کو فتح کے ساتھ، وجرا، اور جر کی حالت میں اس کو فتح کے ساتھ پڑھو۔ جب یہ حالت نصبی اور جری میں ہو تو اس حالت میں اس کو فتح کے ساتھ پڑھو۔ یعنی ییٚلہِ ہسا یہِ حالت نصبی، ییٚلہِ زبر یی ہے، حالت جری، ییٚلہِ زیر یی ہے، تو ان دونوں صورتوں میں حزام کو آپ حالت نصبی میں پڑھو، یعنی اتھ ترٲیِو زبر صدر۔ فیقول جاءتنی حزام بضم، ییٚلہِ یِم چھِ ونان جاءتنی حزام، اتہِ ہسا چھُ یہِ فاعل کِس صورتس منٛز تہٕ اتھ چھُ پیش، ورأیت حزامہ، اور جب اس کو مفعول بناتے ہیں تو اس کو زبر لگاتے ہیں، ومررت بحزامہ، ییٚلہِ یِم یہِ چھِ ونان اس کو حالت جری میں لاتے ہیں تو اس کو تب بھی فتح کے ساتھ پڑھتے ہیں۔ ییٚلہِ یِم حالت جریس منٛز تہِ اتھ انان چھِ، تمہِ گرِ تہِ چھِ یِم اتھ پران زبر۔ یہ بنو تمیم جو ہے، بنو تمیم کی ایک علماء نحوی کا گروپ ہے۔ یہِ ہسا چھُ علماء نحویَن منٛز اکھ گروپ، اکھ بنو تمیمس منٛز۔ تِم چھِ دپان، حالت رفعیس منٛز پٔرِو اتھ پیش، حالت نصبیس منٛز پٔرِو زبر، حالت جریس منٛز تہِ پٔرِو زبر۔ اب آگے چلیے، ابن ہشام نے یہ قول اور نقل کیا ہے، دپان، واکثرهم یفصل بین ما کان آخرہ را۔ اب تفصیل اس کی آتی ہے، اب تفصیل اس کی آتی ہے اس اسم کے بارے میں، یتھ اسمس لاسٹس را چھُ یِوان۔ یتھ اسمس کیٛاہ چھُ یِوان؟ را یِوان لاسٹس۔ کا وبارن، یِتھ پٲٹھۍ أسۍ وبار اکھ لفظ اکھ چھِ، یِہوٚے کرہون أسۍ استعمال۔ اتھ منٛز وٕچھو أسۍ یِم اہل عرب کیٛاہ چھِ ونان۔ چوٗنٛکہِ وبار یُس اوس، یہِ اوس أکِس قبیٖلس ناو، یہِ چھُ اتھ منٛز تھاوُن خیال۔ اچھا، وبار اسم لقبیلۃ، یہِ ہسا اوس أکِس قبیٖلس ناو۔ وحدار اسم لکوکب، یِتھے پٲٹھۍ چھُ حدار، حدار ہسا چھِ أسۍ ونان أکِس ستارس ناو۔ وصفار اسم لماء، یِتھے پٲٹھۍ چھُ صفار، یہِ ہسا چھُ ناو کتھ؟ آبس۔ فیبنیہ علی الکسر، پس مبنی ہے یہ کسرہ پر۔ کالحجازین، حجازین کی دو لغت کے حساب سے۔ اما ما لیس آخرہ را، اب رہا اس کے بارے میں جس کے آخر میں را نہ ہو، اور جس کے آخر میں را ہو، کحزام وقطا فیعرب اعراب ما لا ینصرف۔ اور حزام اور قطا، یعنی یُس زن اہل عرب چھُ، یُس زن یِمو منٛز کیٛاہ چھِ اتھ ونان، یُس اَسہِ قبیٖلہٕ وۄنۍ استعمال کوٚر، بنو یُس زن تمیم اوس، تِم چھِ ونان، اکثرهم یفصل بین ما آخره راء، یتھ را لاسٹس یِوان آسہِ، سُہ ہسا چھُ مبنی علی الکسرہ آسان، سُہ ہسا چھُ مبنی علی الکسرہ آسان۔ اور امہِ پتہٕ یُس حذام تہٕ قطاب لفظ چھُ، فیعربه، بس اس کو اعراب دیا جائے، اعراب ما لا ینصرف، جو غیر منصرف کا دیا جاتا ہے۔ جیسے، واما امس اذا اردت به اليوم الذي قبل يومك، یا اور جب آپ امس لفظ ییٚلہِ تُہۍ استعمال کٔرِو، اذا اردت به اليوم الذي قبل يومك، یہِ ہسا گوٚو اکھ دۄہ برونٛٹھ اکھ دۄہ، یعنی یتھ أسۍ ونان چھِ گزشتہ کل۔ فاہل الحجازین یبنونه علی الکسرہ، پس اہل حجازین اس کو مبنی علی الکسرہ مانتے ہیں۔ فیقولون مضی امس واتکفت امس وما رأیته مذ امس بالکسرہ فی الاحوال الثلاثہ۔ اور اس کے بعد جو اس کی اور بڑی جو اس کے اعراب کی تشریح آتی ہے، یعنی یُس زن حذام أسۍ استعمال کوٚر، حذام، اور دوٚیِم استعمال کوٚر اَسہِ حذام پتہٕ، یُس زن دوٚیِم لفظ اَسہِ استعمال کوٚر، ایک حذام ہے اور دوسرا جو لفظ ہم نے استعمال کیا ہے حذار، صفار، اور جو قطام استعمال کیا ہے، چونکہ بعض میں تو را آخر میں آتا ہے، یتھ لفظس لاسٹس را آسہِ یِوان اور سُہ آسہِ بالکل فعل کِس مشابہس منٛز، تتھ صورتس منٛز چھُ دپان اہل نحوی کہ یہِ مٲنِو سا تُہۍ، یہِ ہسا چھُ مبنی علی الکسرہ۔ اور اگر یہ را کے بغیر آئے گا تو اس کو وہی اعراب دیا جائے گا جو غیر منصرف کو اعراب دیا جاتا ہے۔ تہٕ امہِ برونٛٹھ کرِ انشاءاللہ بیٚیہِ پتہٕ ابن ہشام پتہٕ تشریح برونٛٹھ کُن، تہٕ یہِ پرو انشاءاللہ أسۍ بیٚیِس کلاسس منٛز۔ واما امس اذا اردت به اليوم، ییٚلہِ تُہۍ ارادٕ کٔرِو کہِ یہِ ہسا گوٚو گزشتہ کل، یہِ کیٛاہ ونہِ اتھ بارس منٛز متعلق؟ تہٕ یہِ روٗد یہِ کلاس تقریباً اَڈلیوکُے، انشاءاللہ یہِ کرو یہِ أسۍ کمپلیٖٹ انشاءاللہ نیکسٹ کلاسس منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔